اوس پرٛونُے وقتا، سارنٕے ٲس ہٮ۪کتھا۔ سخت اوس زمانَے واریاہ، زَنہِ مۄہنیو اوس منٛدچھان۔ آز وٕچھ تہٕ زمانَس کیٛاہ گوٚو، نادانَن کٲشُر مٔشرو۔ سماوار چایہِ ہتہٕ واے، آز نۄش چاوان چھِ کیٹلہِ چاے۔ ارسلان صٲب، وۄتھ لگے وۄتھ نا، وۄتھ نا، مےٚ چھِ پَیی آز چھُ زمانَے یُتھُے، بہٕ کیٛاہ لایے ژےٚ۔ تِم ٲسۍ پرٛٲنۍ، مےٚ ٲسۍ لَتی تُلان، لَتی ترٛاوان، اَدٕ ہسا بہٕ اوسُس آسان 6 بجہِ یِتھ کٔنۍ ٹانٛجہِ ٹِنٛجُر ہیوٗ کھڑا۔ 6 بجہِ ٲسۍ آسان سٲری بٲژ ٲسۍ کھڑا، نٮ۪ماز ٲسۍ پران، وۄتھان ٲسۍ، اَتی ٲسۍ کٲم کران، اَتی ٲس برکت۔ وَلہٕ وۄنۍ تۄہہِ دیُتنو بِہتھٕے، تۄہہِ دیُتوٕ خۄدا صٲبَن سوٗزوٕ تۄہہِ اَسہِ آسہٕ 3-3 رۄپیہِ دۄہَس، پونٛسہٕ 5-5 پونٛسہٕ ٲسۍ موٚزوٗرۍ دۄہَس اَسہِ۔ تُہۍ چھِو ساسَن منٛز تہٕ بیٚیہِ تہِ چھَو نہٕ تۄہہِ برکتٕے۔ وۄتھ وۄنۍ وۄتھ، گوٚبُر، گوٚبُر۔ ما با چھُکھ ٹھیٖک؟ ما با چھُکھ ٹھیٖک؟ ما با چھُکھ ٹھیٖک؟ ما با چھُکھ ٹھیٖک؟ کیٛاہ حظ یہِ؟ ہے، بوبر دٲنۍ کوٚر مےٚ کملہِ تَلَے نہ، یہِ کیٛاہ اوسُکھ کران؟ بہٕ اوسُس یہِ ریٖلہٕ وٕچھان۔ اَہن، صُبحُک وقت چھُ، برکت چھِ، وۄتھ تھوٚد، بتہٕ چاے چےٚ، کامہِ زٕ کر۔ بہٕ یِمہٕ نا اوٗرۍ، بہٕ مۄکلاو ریٖلہٕ 10-15 وُہُر۔ کٔژِ بجہِ؟ کٔژِ بجہِ؟ 9:30 بجے، ژےٚ چھُے اَتھ کُن خیال؟ نہ، وُنے ٹایمٕے چھُ۔ نہ، مےٚ آلریڈی وۄنۍ اوٚڑ گٲنٛٹہٕ چھُ پننُے۔ کتھ؟ نِندرِ ہاو کتھ؟ نہ، راتس چھنا نِندٕر، چھنا راتھ چھنا نِندرِ خٲطرٕ؟ راتس گژھِ نِندٕر یِنۍ۔ ژےٚ کیٛاہ چھےٚ، کۄسو پریشٲنی چھے ژےٚ؟ ژےٚ چھے نہٕ نہ مےٚ یِوان 65 وُہرِس نِندٕر، ژےٚ کۄسو پریشٲنی چھے؟ یہِ چھُ ییٚمہِ ساتہٕ بہٕ لاگان۔ کُس ذہنی دباو چھُ؟ تیٚلہِ بہٕ تارٕ ڈاکٹرس نِش، کُس ذہنی دباو چھُے ژےٚ؟ ریٖلہٕ وٕچھان وٕچھان چھَنا نِندٕر تہِ ژلان، پتہٕ چھَنہٕ پَیی ٹایم کَپٲرۍ گوٚو۔ تۄہہِ چھو نا یِمے ریٖلہٕ، ییٚمِچ دربٕدٔری کٔرٕو نا یِموٕے ریٖلو، بوٗزتھا؟ گوٚو ژٕ وٕچھ، ژٕ وٕچھ ریٖلہٕ فٔنی۔ ژھُن مےٚ ڈنٛڈ پرٛٮ۪تھ۔ وۄتھ تھوٚد، ہتا وۄتھ تھوٚد۔ پَکھ، پَکھ، وۄتھ۔ پَکھ، موٗڈ، پَکھ۔ ہتا، نو، ژےٚ مےٚ وَنیٛاو، ہُمِس گژھِ پیٚترَس ساتھ دِ۔ بہٕ درٛایَس توٗرۍ، وٕنۍ گژھ، وٕنۍ گژھ۔ نو، صُبحن چھُے ژےٚ مےٚ ووٚنمُت 7 بجہِ، وٕنکٮ۪ن بجے 9:30۔ بہٕ وَنَے پوٚز، بہٕ وَنَے بٕتھِس پٮ۪ٹھٕے۔ بہٕ گژھٕ ہا تور چٲنی درٛی۔ نہ چھُ تَتہِ جِیوَس نیٹ ؤرٕک، نہ چھُ تِمَن نِش پِنہِ وول چارجر۔ تَتہِ چھِ مےٚ پرٛابلِم گژھان۔ بہٕ گوٚوُس پٔتمہِ لَٹہِ تہِ راتَس، مےٚ باسے سۄ راتھ جہنمس منٛز سیوٚد۔ مگر کِہیٖنۍ نہ، کِہیٖنۍ نہ، پھکھ ہے أزیُک دُنیا، پھکھ، پھکھ۔ ہتا برونٛٹھ سانہِ وقتہٕ ٲسۍ گژھان رِشتہٕ دارن ہُنٛد، اَتی ٲسِکھ پرٛژھان، ہرُد ووتوا، دانہِ کیُتھ چھُ، ژوٗنٛٹھۍ کِتھۍ درٛایوٕ، توٚمُل چھا ٹھیٖک، کۄس زٔمیٖندٲری ٲس، پرٛژھان ٲسۍ یِمے چیٖز، گرِکۍ حال ٲسۍ پرٛژھان۔ أزِکۍ چھِ گژھان، سی ٹایپ چارجر چھُوا، I فونُک چارجر چھُوا، نِچ پِن چھوا، پٔتٕر چھوا؟ ہتا پٔتٕر کٔرنیوا، پٔتٕر کٔرنیوا؟ نو، ژےٚ اوس یا تِمن سادنہِ گژھُن کِنہٕ تور اوسُے گژھُن موبایل چارج کرنہِ؟ ییٚلہِ وۄنۍ اِنسانَس سپاینل کارڈٕے گوٚو بِہِتھ، تَتہِ کیٛاہ کَرِ؟ کیٛاہ گوٚو؟ یہِ چھُ وٕنکٮ۪ن جِیو چھُ وٕنکٮ۪ن سپاینل کارڈ اِنسانَس أکِس۔ ہتا تَلا بیکل مہٕ گٔژھِو، ہتا تَلا وۄتھ تھوٚد گژھ۔ نا، بہٕ نا گژھے، مےٚ ژےٚ ووٚنُے میٲنۍ پرٛابلِم چھِ یِژٕے، لگہِ ہا بہٕ تَتہِ نا اَندی۔ نہ، نافرمان چھِو، تُہۍ چھِو نافرمان۔ تُہۍ چھِو نافرمان۔ بہٕ چھُس دَپان، اگر ہیٚڈ آسہِ ہا نا آسمانَس، بیٚیہِ اوسُس بہٕ دَپان، یہِ اوٗرۍ کھالہٕ ہا، ہُتہِ دِمہٕ ہا بۄن دٲرِتھ۔ فون کَرٕ ہا بہٕ چینج، فون کَرٕ ہا بہٕ چینج، بدل فون اَنہٕ ہا۔ نہ، اَدٕ اَن نا۔ یہِ چھُنہٕ چلنٕے وۄنۍ۔ اَن۔ نہ، اَدٕ اَن۔ رۄپیَس 2000 دِمَے بہٕ تہِ۔ رۄپیَس 2000 دِمَے۔ تہٕ یہِ چھا چون وقت 2000 یی؟ یَتھ چھُ درٛامُت نوٚو اَپڈیٹڈ ؤرجن رۄپیَس 1.5 لَچھَس۔ آ، تَلہٕ، تَلہٕ، تھوٚد وۄتھ۔ تھوٚد۔ آ، اَلہٕ پَلہٕ رَلٲوِتھ، ژٕ لایکھٕے نہٕ رۄپیہِ 21۔ 21 لایکھٕے نہٕ ژٕ۔ پرٛٮ۪تھ ساتہٕ کوٚرُتھ ژےٚ بہٕ ڈِماٹِویٹ۔ ہتو کَتھ بوز، 1.5 لَچھَس چھُکھ ژٕ دَپان یہِ مےٚ فون۔ اَوا۔ مےٚ چھُ کوٚرمُت خانٛدر، خانٛدر۔ 7000 چھِ مےٚ ٹوٹل لٔگۍمٕتۍ، ماز واز ہٮ۪تھ۔ بیٚیہِ تارنَے وازٕ کَتہِ؟ بانڈی پورہ پٮ۪ٹھ۔ ژےٚ لٔگی ستھ۔ لٔگیا؟ میٲنِس مٲلِس کوتاہ؟ ترٛاو مےٚ یَلہٕ، مےٚ لَگہِ نا اَکھ۔ نہ، تُہۍ چھِو ژوٗر۔ نہ، وۄنۍ تیٚلہِ کیٛاہ کَرٕ؟ أسۍ ٲسۍ کران شانہٕ شوکت سان۔ اہن، یِم کرٕ زنان، چھُم نہٕ أمِس دیُن 10 لَچھَن سۄن۔ ہے، نو کرٕ کیٛاہ، بہٕ نے نہ روٗدُس ہُدر نہ اِدر۔ 10 لَچھَن چھا ضروٗری دیُن؟ سِمپل پٲٹھۍ یی نا کرنہٕ۔ مےٚ وَن ژٕ۔ اَوَے چھِ بہتر سٲری وٕنکٮ۪ن ییٚتھۍ کُن۔ ییٚمہِ کٔر نا تُہٕنٛز زندگی خراب، یہِ کیٛاہ آسہِ ہا گوٚمُت پیٚترَس سادنَس، ماے محبت بڑِ ہا۔ ژٕ روٗدُکھ ریلَن کُن، اہن یِم بِہٲرۍ زانہِ نہٕ یا پَتہٕ ژےٚ۔ وۄنۍ دِکھا رۄپیَس 1.5 لَچھ نہٕ کِہیٖنۍ۔ 1.5 لَچھ نا گژھِ نا، 1.5 لَچھ کَتہِ؟ تُل دِ 1,51,000۔ نہ گژھی نَے، 1,51,000 نہ گژھی۔ نہ تیٚلہِ گژھِ دَتُر، مےٚ ٲس پرٛٮ۪تھ ساتہٕ یَتھ گَرَس منٛز بے عزتی، بیٚیہِ ووٚنُتھ ژےٚ، ژےٚ چھی کَتھ وَنان، ژٕ چھُکھ واتان، مےٚ کَریو خانٛدر۔ ہے سانہِ وقتہٕ اوس ہُہ، ہے تُہٕنٛدِ وقتہٕ اوس 1.5 رۄپَے یہِ ہسا یہِ موٚزوٗرَس، آز چھِ تٔمۍ سٕے موٚزوٗرَس 700۔ نہ، وٕچھ، یہِ ما چھِ میٲنۍ غلطی؟ مےٚ کٔر نا تیٚلی موٚزوٗرۍ، مےٚ تھٲے نا تیٚلہِ کی پونٛسہٕ، مےٚ ٲسۍ پانٛژھ پانٛژھ شےٚ پونٛسہٕ، مےٚ ٲسۍ تِمَے پونٛسہٕ، مےٚ ما اوس لَچھ؟ نہ۔ مےٚ ما اوس تنخواہ؟ نہ۔ بہٕ اوسُس نا موٚزوٗر در۔ مےٚ چھِ تِمَے پونٛسہٕ کٔژ تامَتھ۔ وۄنۍ ییٚلہِ بہٕ 1.5 لَچھ ژھانٛڈٕ، تیٚلہِ چھِ مےٚ یہِ کٕنٕنۍ۔ ہُہ چھِ یَتھ پمپرانہِ، ڈاکٹرن ووٚن، یَتھ چھےٚ سیٚکھ ہِش نَژان، ترٛیش چھےٚ زیادٕ۔ وۄتھ لَگیو موقعہٕ ڈِسٹرب ییٚتٮ۪ن۔ آ، ریلَن کیٛاہ مَزٕ آیو۔ مار، مار، مار۔ أکہِ دروازٕ ژاوٕنۍ نفر، دروازٕ ژاوٕنۍ نفر۔ اَتہِ لاگ لینڈ ماینہِ زٕ۔ لاگ، لاگ، لاگ زٕ، زٕ لٲگۍ زٕ۔ تو نیر، لا، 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 نیر، لا، نیر، لا، نیر۔ او دارِ کِنۍ تہِ آوُے اکھ، دارِ کِنۍ تہِ آوُے اکھ۔ دِ، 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 دِ۔ أکہِ، أمِس چھِ سفید، أمِس چھِ سفید لٲگِتھ، سفید لٲگِتھ چھِ أمِس۔ دِ، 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 أمِس چھِ ڈیمیج، أمِس چھِ واریاہ ڈیمیج۔ دِ۔ شاباش، سُہ گوٚو ناک، سُہ گوٚو ناک۔ تُل، تُل، تُل۔ بیٛاکھ آوُے، بیٛاکھ آوُے، بیٛاکھ آوُے۔ نا، مےٚ چھُنہٕ باسان۔ تُل، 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 دِ، دِ، دِ ژٕ أمۍ سۭتۍ، دِ ژٕ أمۍ سۭتۍ، دِ ژٕ، یِم چھِ زٕ ترٛےٚ۔ تُل، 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 تُل۔ کُنُے زوٚن چھُس، کُنُے زوٚن چھُس۔ تُل، تُل۔ مےٚ مہ مار، مےٚ مہ مار۔ کیٛاہ گوٚوُے؟ مےٚ مہ، کیٛازِ لایَکھ بم؟ کیٛازِ، مےٚ کیٛاہ کوٚر؟ او، بہٕ اوسُس گیم گِنٛدان، کیٛاہ حظ، ژےٚ کیٛاہ گوٚوُے؟ ہے، ییٚتھَس ٲس نہٕ لینڈ ماین لٲگِتھ۔ او، نہ، اَتھٮ۪ن ہا، بہٕ اوسُس گیمہِ منٛز وَنان أمِس۔ مگر کِہیٖنۍ نہ چھُکھ نہٕ ژٕ۔ نہ، مےٚ وۄٹہٕ تُج یَپٲرۍ۔ آے، ژےٚ چھے ترٛٹھ، بہٕ اوسُس گیمہِ منٛز، کیٛاہ ہو؟ کیٛاہ، ژٕ کیٛاہ چھُکھ کینٛہہ تَتھ دۄہ کِس دۄہَس گیم؟ مےٚ چھُنہٕ تَران فِکری۔ مَزٕ بَلاے، مَزٕ بَلاے۔ او، اورٕ کیٛاہ کَرٕ؟ آ، تُہۍ چھِو گِنٛدان أنٛدرٕ کَنہِ گیمہٕ۔ اَوا۔ ییٚلہِ سون وقت اوس نا، سون وقت، لٔٹھۍ کِس لٔٹھِس ٲسۍ گِنٛدان نا۔ اوٚنمُت ژےٚ پرٛانہِ زمانہٕ یُس یہِ نذیٖر احمد چھُنا، أمِس ہیٚتیو اَکہِ دۄہ لوٚٹھ أچھ، تَتھ آو ٹاس زورٕ، أمِس ہیٚتیو سُہ أچھ، أمِس درٛاو لال نٮ۪بر۔ تو مہ وَن۔ آ، أسۍ ٲسۍ گِنٛدان یِمَن، کیٛاہ چھِ وَنان، کترٮ۪ن۔ أسۍ ٲسۍ گِنٛدان تِمَن تھرٛوَن، أسۍ ٲسۍ گِنٛدان رَبہِ ٹاسَن۔ تہٕ کٕم گیمہٕ، تو لال پھلٮ۪ن، بہٕ اوسُس چُنٛگہِ منٛز اَنان لال پھوٚل، تیُتھ اوسُس ٹِچ ترٛاوان۔ چلو مہ، تُل أکہِ، پرٛار، پرٛار، اَکھ سیکنڈ، اَکھ سیکنڈ، یہِ آسہِ وَنُن کیٛاہ تام، وَن ژٕ۔ بوٗزتھو، لال پھلٮ۪ن ٲسۍ گِنٛدان، کیٛاہ تام ٲسۍ، تُہۍ چھِو اَتھ پٮ۪ٹھ کَتھ تہِ گژھان، أسۍ ٲسۍ تٔتھی آسان، رَبہِ گُرَن اوس شامَن اَژان گَرٕ۔ مَزٕ اوس، صحتھا اوس، کھیوٚن اوس لَگان کُنہِ۔ مۄکلو تھا ؤنِتھ؟ ژٕ دِتھ نظر، سِنٛگٕل پیٖسٕے چھُکھ ژٕ۔ مۄکلو تھا ؤنِتھ؟ فون اَکھ چھُ وۄنۍ اَنُن۔ کیٛازِ؟ یَتھ چھِ کَم چَلان گیم۔ تہٕ تیٚلہِ ہتا دۄشوٕنی چھُ فون اَنٕنۍ، مےٚ مہ تُل ناو قدم۔ وۄنۍ کر مہربٲنی، یَتھ چھِ لیگ گژھان واریاہ۔ نو، اَتھ لیگ کیٛاہ چھِ گژھان؟ لیگ کُس چھِ یَتھ گژھان گیم؟ نہ، لیگ گٔژھِنۍ، بہٕ کیٛاہ ہٮ۪کہٕ تَتھ کٔرِتھ؟ ہو، أمۍ تُجی پانہٕ گژھان لیگ۔ أمۍ تُجی مٲلۍ خۄشکیٚتھ بٔلۍ۔ آ، سٲری گٔمٕتۍ پانیو پانیو، چھُنہ صلاح پانہٕ۔ Yo, what can I say? It's just a day in my life. I'm up early in the morning, in bed early at night. To keep السلام علیکم۔ وعلیکم۔ یہِ کیٛاہ اوسُکھ وٕچھان؟ یہِ اوس یہِ وٕچھان ریٖل۔ نہ، ژٕ ٲسٕکھ کران کیٛاہ تام یی انگریزی پٲٹھۍ۔ نہ، مےٚ چھُنہ یِوان اِنگلِش ریٖلہٕ، یہِ دِ نظر۔ گٲڑۍ چھِ گٔمٕژ ڈُلہٕ، 72 چھِ گٔمٕتۍ۔ 72، 72۔ اہن، وۄنۍ گوٚو یِژٕے چھِ فرق، 2022 منٛز چھِ یہِ گٔمٕژ۔ تہٕ ناو، ہا؟ یِہوٚے گوٚو نا دَپان ڈاٹ کام، بہٕ وَنَے اَکھ چیٖز ژےٚ، یہِ بُزرگو کوٚر یہِ معاشرٕ خراب۔ کیٛاہ حظ یہِ؟ اگر نہٕ نہ ژےٚ لین یَتھ موبایلَس سۭتۍ نہ دین، دۄہَس کیٛاہ چھُکھ ژٕ آسان کَران؟ نہ وۄنۍ ییٚلہِ تۄہہِ کوٚروٕ، مےٚ تہِ چھُ پَتہٕ آسان کَرُن یی۔ او، مےٚ وٕچھ اوترٕ بُزرگ اَکھ وٕچھان 2021 یہِ ہسا یہِ نِوٕز نا، تٔمۍ ووٚن پَتہٕ زَنانہِ، تٔمِس گوٚو ہارٹ اَٹیک تٔتھۍ۔ مےٚ کوٚر نہٕ اوترٕ فاروقَن فون، بہٕ گوٚمُت اوترٕ، بہٕ گوس لیٹریٖن منٛز، یَتھ گوٚمُت بہٕ لایِو۔ مےٚ کوٚر پِشابا وِشابا، پَتہٕ کٔر مےٚ اَڑِ گَنٹہٕ بعد فاروق فون، دَپان، "ہَتو، اَتہِ روٗدیٛاوٕے باتھ روٗمَس نَلکہٕ یَلَے؟" دوٚپُن، "لایِو اوسُس۔" پَتہٕ گوس بہٕ، کوٚرُم نَلکہٕ بنٛد، ژھٕنِم تھۄکھ زٕ بنٛد۔ نٮ۪صٕف آڈینس چھِ کٔشیٖرِ منٛز یِمن بِچارٮ۪ن سارنٕے چھُ تَگان یی ہوت کَرُن۔ نہ، سیوٚدُے کَتھا، مےٚ ہی، مےٚ ہی، مےٚ ہی۔ اَدٕ وَن تہٕ یا ژَلہِ ڈِسپٕلے یَتھ نیٖرِتھ یی۔ مےٚ یَتھ منٛزَس چھِ گٔمٕژ روٗم ہِش، یَتھ چھُنہٕ منٛزَس کینٛہہ نٲلۍ بَنیمٕژ یِتھ کٔنۍ کَران کَران۔ نہ گوٚبرا، ییٚلہِ وۄنۍ سٲری أتھۍ کُن، مےٚ وَن ژٕ بہٕ کیٛاہ کَرٕ کُنُے زوٚن؟ راتہٕ مۄنٛگُل ہیوٗ چھُسو بہٕ تۄہہِ آسان وٕچھان۔ شامَن گوٚوُکھ ژٕ یِتھ کٔنۍ ہۄکھ، یِتھ کٔنۍ ہۄکھ، یِتھ کٔنۍ ہُم کورِ زٕ، تِم تہِ یِتھ کٔنۍ۔ بہٕ چھُس دَپان، بہٕ کیٛاہ کَرٕ؟ ٹھیٖک ہو۔ کَتھ کَرنَس سُم، اگر مےٚ ریبوٹ یَنیٛاو۔ ہَتو ریبوٹ ترٛےٚ تَلہ گۄڈٕ بوز یورُک۔ ٹھیٖک چھُ، ژٕ چھُکھ کَران ٹھیٖک۔ مگر پَتہٕ ما آس نِوزٕ وَنان اورٕ یورٕ؟ اوترٕ ووٚنُتھ سہلاب آو، سُہ تہِ آو 1999 منٛز۔ ژٕ چھُکھ وٕچھان ٹھیٖک، مگر ژےٚ ما چھُے تَران فِکرِ یہِ کَر چھُکھ کھولمُت یا یہِ کیٛاہ دٔلیٖل چھِ؟ آو۔ ژٕ آس کَران کٲم، خٲلی کَر وٕچھنٕچ کٲم، وَننٕچ کٲم مہٕ کَر۔ نہ وۄنۍ وَنُن چھُ۔ نہ وۄنۍ۔ برونٛٹھ برونٛٹھ چھُنا پَکناوُن بیکلا۔ نہ پٔتِم نہ۔ کالہٕ دِتِکھ أکِس نفرَس تیٖژ چوب، بے غٲرت لُکھ وٕچھ، تیٖژ چوب دِتِہَس۔ تہٕ نشر پھاٹنووُکھ تٔمِس، بیٚیہِ ٲسٕس کۄس تام سۄ کوٗر، ہاے ہاے ہاے، سۄ نی تِمو گُنڈو۔ کٲنٛسے کٔر نہٕ تَتٮ۪ن کَتھ، پوٗرٕ اَڈٕ اوس وٕچھان۔ سۄ ٲس فِلم۔ سۄ ٲس فِلم۔ تۄہہِ کیٛاہ کَرِ ہیٚنہِ؟ تِم ٲسۍ آڈینس وٕچھان۔ نہ، اَدٕ بچاوٕنۍ ٲسٕکھ نا۔ تہٕ ترٛٹھ چھےٚ تی، یہِ چھِ نا دَپان اور ما ژٕ سَنان زیادٕ۔ ژٕ گژھکھ فیل کُنہِ ساتہٕ۔ چلو نا، اَدٕ اَکھا ہور، اَکھا یور، مےٚ کیٛاہ اور سَنُن چھُ۔ تُل تیٚلہِ، دَپ ژٕ تہِ چھُکھ پانہٕ تہِ لوٚگمُت اَصٕل۔ نہ، بہٕ نا اوسُے یِتھَے کٔنۍ دِژایم نظرا، مےٚ دوٚپ وٕچھو۔ ژےٚ چھے رَب لٲرِتھ، چھٔلۍ زِ ہے۔ تُل یار۔ بھائیو اور بہنو۔ ٹھیٖک۔ گوٚبریو، کیٛاہ چھُکھ وَدُن ہٮ۪وان؟ نو، بہٕ کیٛازِ ہٮ۪مہٕ وَدُن؟ مےٚ کیٛاہ گوٚو وَدنَس لایق؟ یہِ حظ چھِ گژھان ییٚمہِ سۭتۍ، یہِ چھُ ڈِسپلییَس کُن روزان زیادٕ نظر، تَوَے گژھان۔ ہتا گوٚبریو، وٕچھُ، پوٚز گوٚو سورُے، نہ کَڑَے بہٕ وُہ ووٹ، نہ کَڑَے بہٕ لیٚکھ، نہ ژھٕنَے بہٕ ژٔنٛڈ۔ کَڑَکھ کیٛازِ؟ بوز۔ پوٚز گوٚو فون چلاوُن تہِ، پوٚز گوٚو فون چلاوُن۔ مےٚ رٔٹوٕ نہٕ تُہۍ، تُہۍ چھِو لگان ریٚتۍ رِچارٕج۔ یہِ چھِ مےٚ ڈیوٗٹی، زَن چھُ مےٚ پٮ۪وان یہِ ترٛاوٕنۍ کَتھ اَناتھ آشرمَس، تۄہہِ یہِ تھَپھ۔ فون تھاو مےٚ اَتھَس نہ کٮ۪تھ۔ پرٛار، مَرِ کھا، بوز ژٕ۔ چھِ مےٚ پٮ۪وان ریٚتۍ دِنۍ یِم پونٛسہٕ، بہٕ ما چھَسو رُکاوان؟ نہ۔ چلٲیِو اوٚڑ گھنٹہ، شامن گرِکٮ۪ن ورِکٮ۪ن فون، شامن رشتہٕ دارن فون کٔرِو، مےٚ رُکٲیوا؟ کرو۔ مگر نو کتھ بوز، 24 گھنٹہٕ مہٕ روٗزِو ییٚتھۍ پٮ۪ٹھ۔ 5 منٹ، 10 منٹ، اوٚڑ گھنٹہ تہِ، گھنٹہٕ تہِ ٹھیٖک، مگر نٮ۪بر کُن تہِ نیٖرِو، نیٚبرِم تہِ وٕچھِو ہوا نوا کیُتھ چھُ۔ نہ، نٮ۪برٕ کیٛاہ ہوا؟ نو رشتہٕ دارن ہیٚیِو خبرا، کیٛازِ تیٚلی چھِ رشتہٕ پکان برٛونٛٹھ۔ یہِ وٕچھ، أچھن چھے پُنوٕ گٔمژٕ، أچھ چھے ژامژٕ اوٗرۍ، زن چھُکھ پانٛژٲلۍ کاو۔ یہِ حظ چھُ مےٚ أچھن دگ کران، ژےٚ ووٚنُے ترٛیٚیہِ لٹہِ ڈاکٹرس نِش نہٕ مےٚ، ژےٚ نیوٗتھ یہِ کری نا ژےٚ اَمی سۭتۍ، ییٚلہِ فون اوس ییٚتٮ۪ن۔ پتہٕ کیٛاہ وٕچھکھ ژٕ، ژےٚ سایڈ سکوپٕے آسی بنٛد گژھان، بیٚیہِ اکھ آز نمبر نہ، ژےٚ کیٛاہ آسی یتھ؟ اَدٕ کیٛاہ کرٕ، اَدٕ کیٛاہ کرٕ، فون چلاو نہٕ، اَدٕ کیٛاہ کرٕ؟ وۄتھ نیر نٮ۪بر کُن، کر اورٕ یورٕ چکرا، نو کیٛازِ یوٗت؟ مےٚ نہ چھِ نٮ۪برٕ بننٕے کٲنٛسہِ سۭتۍ۔ آ، ما چھے بنٕنۍ، نیر، اَسہِ چھُنہ دُکان رَژھ نٮ۪بر کَنہِ، نیر، ترٛوومُت ہے چھُ دُکان، نیر بیٚہہ أتھٕے۔ اَدٕ فون دِ واپس۔ رَٹھ، یہِ گوٚو فون، وۄتھ تھوٚد، نیر دُکانَس پٮ۪ٹھ، نیر بیٚہہ أتھی دُکانَس پٮ۪ٹھ، چھُکھ کران کَتھا کَتھا۔ ہتا تۄہہِ ما چھو پَے أمۍ فونَن کۄس وٲرٲنی کٔر ییٚتہِ أنٛدٕرۍ أنٛدٕرۍ، بوٗزتھا؟ ییٚتہِ یُس چیٖز أسۍ نٮ۪برٕ کَنہِ ٲسۍ نا اَنان دُکان پٮ۪ٹھ، سُہ تیٚلہِ وۄنۍ آن لاینٕے اَسہِ اوٚن نا نٮ۪برَے۔ بَس تیٚلی پَتہٕ توٚر ییٚتہِ کٮ۪ن دُکاندارَن فِکرِ، ییٚلہِ یِمَن ایٚکسپایر گٔے أنٛدرٕ کَنہِ یِم چیٖز، ییٚلہِ اَسہِ آرڈرٕے ہوت کٔر، ییٚتہِ کٮ۪ن دُکاندارَن کیٛاہ روٗد سامان أتھۍ۔ وارٕ وارٕ، وارٕ وارٕ آسہِ وقت، أسۍ آسو فِلپس تہِ کران کوریا پٮ۪ٹھ آرڈر، ییٚتہِ چہِ چھَنہٕ کَتھَے۔ رِشتہٕ ہتا رِشتہٕ مۄکلٲے أمی فونَن۔ اَتہِ تۄہہِ چھو نہٕ بیٚیہِ گال گژھان، ہتا کیٛاہ؟ بیٚیہِ وَنان پَتہٕ مےٚ وۄہہ وۄڑ چھُکھ کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنَس سۭتۍ سۭتۍ چھو تۄہہِ پَیی کہِ أسۍ چھِ ٹاپ فینَن ہُنٛد ناو وَنان۔ أزِکۍ ٹاپ فین چھِ اَسہِ کینٛہہ یِتھ کٔنۍ۔ نمبر 1 پٮ۪ٹھ چھِ ارشاد صٲب، یِمو چھُنہٕ پَنُن ایڈریس لیوٗکھمُت کینٛہہ۔ نمبر 2 پٮ۪ٹھ چھِ باسر، یِم چھِ روزان کۄپوارہ۔ نمبر 3 پٮ۪ٹھ چھِ ایان، یِم چھِ روزان پُلوامہ۔ نمبر 5 پٮ۪ٹھ چھِ حسین صاحب، یِم چھِ روزان کۄلگام۔ تہٕ نمبر 5 پٮ۪ٹھ چھِ، یِمو چھُ لیوٗکھمُت پَنُن ایڈریسٕے یوت، یِم چھِ نمبلہٕ پٮ۪ٹھ۔ اس لیے تُہۍ وٕچھِو پانے، أڑۍ چھِ لیکھان ناوٕے ہوت، أڑۍ چھِ لیکھان ایڈریسٕے ہوت۔ تۄہہِ کیٛاہ چھُ کرُن؟ ناو، ایڈریس، یہِ گژھِ آسُن فُل لیٖکھِتھ تہٕ کومٮ۪نٛٹ باکسَس منٛز گژھِ آسٕنۍ تۄہہِ 100 پٕلس کومٮ۪نٛٹ کَرِمَژٕ۔ بیٚیہِ آدھار کارڈُک فوٹو اکھ۔ تہٕ باقٕے اَسہِ چھِ اُمید تۄہہِ آسہِ ویٖڈیو پسنٛد آمُت۔ دِیِو اِجازت نٔیِس ویٖڈیوَس تامَتھ۔ اللہ حافظ۔